بچو، أکیٛاہ چھُ کلاس فورتھ، سبجکٹ اردو۔ آز کیٛاہ سا پرو أسۍ ٹاپک بچہ اور جگنو، یُس اَسہِ یَوٕ تہِ پوٚر، اَمیُک پرو أسۍ بیٚیہِ تہِ۔ آز کرو أسۍ تَمِچ ترجم۔ یعنی بچہ اور جگنو، سنا تمہیں بات ایک رات کی۔ دَپان، اَکہِ دۄہ ہسا وَنَے بہٕ أکہِ رٲژ ہٕنٛز دٔلیٖل کہ وہ اندھیری تھی برسات کی۔ دَپان، وہرات ہسا اوس، اَکہِ دۄہ ہسا اوس اَنہِ گَٹِچ راتھ، چمکنے سے جگنو کا تھا یہ سماں۔ دَپان، أکِس وَتہِ پٮ۪ٹھ ہسا وُچھ مےٚ اَکھ جگنو۔ جگنو ایک قسم کا کیڑا ہے جو رات کے وقت چمکتا ہوا نظر آتا ہے۔ جگنو ہسا أکِس کیٚمِس وَنان، یُس راتھ کیُتھ چھُ آسان، جو تو ہوا میں اڑے جیسے چنگاریاں، زَن ہسا آو ہوہٕکۍ پٮ۪ٹھ یہِ وُپھِتھ، یہِ ہسا پیوٚو وَتہِ منٛز، یہِ ہسا اوس زوتان وَتہِ منٛز۔ پڑی ایک بچے کی ان پر نظر، أکِس بَچَس ہسا پیٚیہِ أمِس پٮ۪ٹھ نظر، پکڑ ہی لیا وہ دوڑ کر، یہِ ہسا گوٚو دوران دوران، أمۍ ہسا روٚٹ یہِ اَتھَس منٛز۔ تہٕ چمکدار کیڑا جو پایا اسے تو ٹوپی میں جھٹ پٹ چھپایا اسے۔ أمۍ ہسا روٚٹ یہِ چمکدار کیڑا، پٮ۪ٹھٕ ہسا أنِن پَنٕنۍ ٹوٗپۍ، لگٲوٕن ہسا پٮ۪ٹھ ٹوٗپۍ، ٹوپہِ تَل ہسا تھووُن یہِ چھُپٲیِتھ۔ وہ جم جم چمکتا ادھر سے ادھر، یہِ ہسا اوس اورٕ یورٕ کران، سرٹ سرٹ پھرا، کوئی راستہ نہ پایا مگر، مگر یہِ نہ سا ہیوٚک نہٕ ژٔلِتھ أمۍ سٕنٛدِ اَمہِ کنٹرول منٛز کینٛہہ۔ تو غمگین قیدی نے ایک کی التجا، یہِ ہسا بِچارٕ ہسا گوٚو قٲد، یہِ ہسا گوٚو بنٛد۔ أمۍ جُگنوٗوَن ہسا ووٚن، کیا کہ چھوٹے شکاری مجھ کر رہا، اے لۄکٹہِ مۄکٹہِ شِکاریا، مےٚ کر تہٕ مےٚ ترٛاو سا یَلہٕ۔ خدا کے لیے چھوڑ دے، چھوڑ دے، خۄدایَس کُن گژھ، مےٚ ترٛاو یَلہٕ، مےٚ ترٛاو یَلہٕ۔ میری قید کے جال کو توڑ دے، یُس یہِ مےٚ قٲد ہُنٛد یہِ جال ترٛووُتھ ژےٚ مےٚ، پھسوتھس بہٕ ژےٚ، مےٚ ترٛاو یَلہٕ پنٛنہِ اَتھ منٛز۔ بچہ کیٛاہ چھُس وَنان، کروں گا نہ آزاد اس وقت تک، بہٕ نہ سا ترٛاوَتھ نہٕ توٚتامَتھ یَلہٕ کینٛہہ۔ میں دیکھ لوں دن میں تیری چمک، یوٚتام نہٕ بہٕ چٲنۍ چمک وٕچھ دۄہَس منٛز تہِ۔ چمک، جُگنو ووٚتھُس، میری چمک دن میں نہ دیکھو گے تم، میٲنۍ چمک نہ سا، میون یہِ گاش نہ سا ہٮ۪کَکھ نہٕ دۄہَس منٛز نہٕ ژٕ وٕچھِتھ کینٛہہ۔ اُجالے میں ہو جائے گی وہ تو گم، یُتھُے گاش چھُ یِوان، مےٚ ہسا چھِ گژھان یہِ لایٹ غٲب۔ بچہ ووٚتھُس، ارے چھوٹے کیڑے نہ دے دم مجھے، مےٚ مہ سا وَن یہِ اَپُز مَپُز کینٛہہ، ہے کہ ہے واقفیت ابھی کم مجھے، مےٚ ہسا اگر وۄنۍ چھُ پتہٕے تہِ کمٕے، کہ اُجالے میں دن کے کھلے گا یہ حال، یہِ ہسا لگہِ دۄہس منٛز مےٚ پتہ کہ اتنے سے کیڑے میں ہے کیا کمال۔ بہٕ تہِ ہسا چھُس لۄکُٹ بچہٕ اکھ، بہٕ ہسا وٕچھ چون کمال کیٛاہ کَرِ آسہِ دۄہس منٛز۔ دھواں ہے نہ شعلہ نہ گرمی نہ آنچ، چمکنے تیری کروں گا میں آنچ۔ بہٕ ہسا وٕچھِ ہا أمِس، بہٕ ہسا کَرٕ ہا، یُس بہٕ وٕچھِ ہا چٲنۍ یہِ لایٹ کۭژاہ تیز چھِ آسان دۄہَس منٛز۔ جُگنو ووٚتھُس، یہ